کڑ بجا، کڑ بجا، کتہِ چھُ سہ، کتھ بز میٛٲنی لو لو مےٚ۔ او کٹہٕ بچہ سہ چھُ ییٚتہِ۔ کٹہٕ بچہ تَلہٕ یہِ کُن پھیر، یہِ پارٕ، یہِ پارٕ گوٚو یہِ دا، یہِ پارٕ چھُ ییٚتہِ لاگہٕ بہٕ ییٚتہِ۔ آ، اے چھُ ٹھیٖک۔ ادار لت کرے بس میجرمنٹ چھِ تُلان، کیٛاہ یورٕ یورٕ وٕچھان؟ بہٕ ژھُنہٕ یہِ چون سورُے جتھ کاسٕتۍ، تِکیٛازِ أزکہِ پٮ۪ٹھ لاگے وۄنۍ ژےٚ پھٮ۪رن۔ کیٛاہ حظ؟ ہتا گۄڈٕ اوسُو اَسہِ کٲشرٮ۪ن یہِ نکھس پٮ۪ٹھ آسان، وۄنۍ چھُ دَپان کۄرتی ژھُنٕے۔ ہتا کٹہٕ بچہ کیٛاہ وَنَے بہٕ ژےٚ، بہٕ کیٛاہ وَنَے؟ ہتا کٹہٕ بچہ بہٕ اوسُس اَتھ پھٮ۪رنَس تَل سۄ بیبی مَس رَٹان۔ پتہٕ اوسُس أمۍ نالہٕ کِنۍ پنُن لوکٹ لوکٹ کلہٕ کڑان۔ تہٕ کٹہٕ بچہ کلہٕ روٗد وَتہِ یِمن نیوٗ بیبٕے کٔڑِتھ۔ کیٛاہ چھِ دَپان کٹہٕ بچہ؟ پھٮ۪رن چھُ ڈیسنسی، یہِ چھُ شوٗب۔ کھٔنہِ وسہِ کُنہِ پھش دِیہِ پھٮ۪رن نٮ۪ر سۭتۍ گانٛد گوٚو صاف۔ اندر کُن لاگہِ کھادٕ ٹھیلہٕ یا تُرپال، پھٮ۪رن ژھُنہٕ پٮ۪ٹھ سورُے بدلیو حال چال۔ یہِ چھِ پہچان۔ ونٛدٕ منٛز کانٛہہ ییٚلہِ بوٚڑ افسر تہِ نٮ۪برٕ پٮ۪ٹھ یور چھُنہٕ تقریٖر کرنہِ یِوان، سُہ چھُ گۄڈٕ لاگان پھٮ۪رن، ادٕ کھسہِ ہیرن۔ مگر کٹہٕ بچہ مےٚ چھُنہٕ وۄنۍ کیرن ٹھیٖک باسان۔ کٹہٕ بچہ یہِ ما گژھِ گژھِ۔ نہ، میون مطلب چھُ ٹھوٚل ژھُنہٕ سنڈو تہٕ زنڈن بیٚیہِ چوب۔ پٮ۪ٹھ چھُ أسۍ کٲشرٮ۪ن گۄڈے روب، مگر مےٚ کرو وۄنۍ فٲصلہٕ۔ کٹہٕ بچہ بہٕ ترٛاوے سٕژوان۔ تیوٗتاہ پھٮ۪رن سُوے، تیوٗتاہ، تیوٗتاہ پھٮ۪رن سُوے مےٚ کٹہٕ بچہ، لوٗکن گژھِ چندٕ منٛز تہِ اکھ پھٮ۪رن نیرُن۔ تہٕ بہٕ چھُس دپان، یہِ پھٮ۪رن تہِ کیٛاہ بلاے چھُ کٹہٕ بچہ؟